تُہۍ کیٛازِ چھِو نہٕ سیوٚد میسیج کران کانٛہہ؟ یُس یہِ لۄکُٹ یوٗتھ چھُ، یہِ ہسا چھُ گوٚو واریاہ خراب۔ یِم ہسا ڈرٛگٕس چھِ کران۔ یِم وٹسیپَس پٮ۪ٹھ میسیج چھِ کران، یِم ہسا چھِ آسان مےٚ تہِ آسان وٹسیپَس پٮ۪ٹھ لَکہِ کَڑان۔ مےٚ ہسا چھِ گژھان واریاہ پرٛابلِم۔ وایِس میسیج چھِ آسان میون نِوان۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لائسر رفیع آباد، حلقہٕ یِوان ڈُنڈوسا۔ بہٕ حظ چھُس کران یِمن اپیل، پننٮ۪ن نفرن، پننٮ۪ن فینن، تمام یِم مےٚ فین چھِ وٕنکیٚنس، پنٕنۍ نفر چھِم، یار دوس چھِ، یِمن حظ کران اپیل، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ روٗزِو نہٕ اتھ فون نمبرس کران تِتھ پٲٹھۍ کِہیٖنۍ۔ ییٚلہِ وۄنۍ کرُن آسہِ، تیٚلہِ گژھِ طریٖقہٕ سان کرُن فون۔ بہٕ ہسا آسہٕ کُنہِ جایہِ میٖٹِنٛگ منٛز، کُنہِ جایہِ ڈی سی صٲبَس سۭتۍ، کُنہِ جایہِ I جی صٲبَس سۭتۍ، کُنہِ جایہِ ڈی سی آفسہٕ، کُنہِ ساتہٕ چھُ آسان ڈی ایس پی صٲبَس نِش، کُنہِ جایہِ چھُ آسان واریاہَن جایَن آسان بِہِتھ، مگر تُہۍ چھِو کران تہٕ کران فون، یہِ ہسا چھِ گژھان واریاہ ڈِسٹرب۔ بہٕ ہسا ڈِسٹرب گژھان اَمہِ سۭتۍ واریاہ، اَمہِ سۭتۍ چھِ گژھان واریاہ پرٛابلِم، بہٕ ہسا چھُس گژھان مجبوٗر یہِ فلایٹ موڈ تھاونہٕ خٲطرٕ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ فون کران طریٖقہٕ سان، یِتھ پٲٹھۍ سونٛچ۔ یِم ہسا چھِ فون کران، مگر یَتھ منٛز تِم کران فون، یِم نہٕ کانٛہہ کَتھ کَرٕنۍ لایق چھِ آسان۔ یِم ہسا تِم کران کَتھ، یِم بیکل کَتھ چھِ اَتھ منٛز کران۔ بیٚیہِ چھِ وٹسیپَس کران میسیج، یِم ہسا بیکل میسیج کران۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کران چھُس اپیل پننٮ۪ن نفرن، یِم جان نفر چھِ، تِم ہسا چھِ تِم پاگل کَتھ کران کینٛہہ، تِم ہسا چھِ کران اَصٕل پٲٹھۍ کَتھ۔ یِم باقٕے یِم لۄکٕٹۍ، یِم یوٗتھ چھِ، یُس یِم لۄکٕٹۍ لۄکٕٹۍ چھِ یوٗتھ، یِم ہسا چھِ کران واریاہ پرٛابلِم مےٚ۔ یہِ چھُس کران ڈی سی صٲبَس تہِ اپیل، ڈی ایس پی صٲبَس تہِ اپیل، تمام چھِ اپیل کران۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، مےٚ چھُ یِمَن نِش نمبر، بہٕ دِمو تۄہہِ نمبر، بہٕ ہسا دِمو تۄہہِ نمبر، یِم نفر أنِو سا بُلٲیِتھ، یِم ؤنِو سا وۄنۍ تُہۍ کیٛازِ چھِو یِم تنٛگ کران۔ مےٚ ہسا چھِ نمبر تمامَن ہٕنٛدۍ، بہٕ ہسا اَنو بُلٲیِتھ، بہٕ ہسا کرمو، گژھیو پرٛابلِم پَتہٕ۔ بہٕ ہسا ہٮ۪کہٕ پَتہٕ تَمہِ ساتہٕ کٔرِتھ ڈی ایس پی سُنٛد نمبر حوالہٕ، یِم نمبر سۭتۍ تنٛگ کران۔ پَتہٕ ؤنۍزیو نہٕ کینٛہہ، ژٕ کیٛاہ کوٚرُتھ یہِ؟ تُہۍ کیٛازِ کران غلط یوٗز یہِ موبایل؟ موبایل چھِ اَمہِ خٲطرٕ کُنہِ سکوٗل باپتھ یا کُنہِ کامہِ باپتھ، کُنہِ ساتہٕ آسہِ کینٛہہ تیُتھ مسلہٕ، تَمے خٲطرٕ چھُ یہِ۔ مگر تُہۍ کیٛازِ چھِو یہِ غلط کران یوٗز؟ تُہۍ کیٛازِ چھِو وٹسیپَس کران پاگل کَتھ؟ کیٛاہ تُہۍ کیٛازِ چھِو پاگلگی کران؟ تُہۍ کیٛاہ پاگلگی وٹسیپَس پٮ۪ٹھ لیکھان گرُپَس منٛز؟ تُہۍ کیٛازِ چھِو نہٕ سیوٚد میسیج کران کانٛہہ؟ یُس یہِ لۄکُٹ یوٗتھ چھُ، یہِ ہسا چھُ گوٚو واریاہ خراب۔ یِم ہسا ڈرٛگٕس چھِ کران۔ یہِ چھُ کران ڈی ایس پی صٲبَس تہِ اپیل، I جی صٲبَس تہِ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِو کٲم، پارٹی سوٗزِو یِمَن گَرٕ پرٛٮ۪تھ کُنہِ جایہِ، چاہے سُہ لٲسرُک ٲسِن، چاہے سرپاریُک ٲسِن، چاہے چھِجامیُک ٲسِن، چاہے سُہ ۂتۍپوریُک ٲسِن، چاہے سُہ یاربُک ٲسِن، چاہے سُہ ڈیٚنٛگۍ وَچُک ٲسِن، چاہے سُہ پھِڑاریُک ٲسِن، چاہے کُنہِ تہِ جایُک ٲسِن۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِو کٲم، یہِ چھُ کران ڈی ایس پی صٲبَس تہِ اپیل، تمام پُلیٖسَس کران اپیل، یِمَن گٔژھِو گَرٕ، یِم لٔڑکہٕ أنِکھ تُلِتھ، یِم تھٲیِکھ بنٛد۔ کیٛازِ یِم ہسا چھِ غلط کران یوٗز۔ یِم ہسا وٹسیپَس پٮ۪ٹھ تِم میسیج سوزان، یِم نہٕ زٲنۍ سوزنٕے چھِ آسان کینٛہہ۔ یِم کٔرِو کٲم، یِمَن ترٛٲیِو چھاپہٕ، یِم أنِو سا ژیٖرۍ تُلِتھ، یِم ہسا گژھن ژیٖرۍ آسان تھانَس منٛز سٲری بنٛد۔ یہِ چھُ کران وۄنۍ ڈی سی صٲبَس تہِ اپیل، I جی صٲبَس تہِ اپیل، ڈی ایس پی ییٚمِس رفیع آباد چھُ کران اپیل، تمام یَپٲرۍ یِمَن ڈی ایس پی چھُ، چاہے سوپور ڈی ایس پی، چاہے بارہمولہ ڈی ایس پی، چاہے کانٛہہ تہِ چھُ، چاہے سُہ ڈیٚنٛگۍ وَچ ایس ایچ او چھُ، چاہے یَپٲرۍ یِم پُلیٖس سٹیشن چھِ، یِم چھِ کران تمام اپیل، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ یِمَن أنِو سا اٮ۪رٮ۪سٹ کٔرِتھ۔ چاہے آرمی چھُ، آرمی تہِ چھِ کران میسیج، یِم تہِ لٔڑکہٕ چھِ یوٗتھ، یہِ أنِو سا سورُے بُلٲیِتھ، یِم کٔرِو سا بنٛد۔ یِم ہسا تِم میسیج ترٛاوان، یَتھ منٛز واریاہ پرٛابلِم، یہِ ڈِسٹٔرٕب چھِ گژھان۔ یِم ہسا چھِ ٹھیٖک کران یوٗز موبایل کینٛہہ، یِم ہسا واریاہ غلط کران۔ مےٚ ہسا چھِ غلط وٹسیپَس پٮ۪ٹھ یِوان میسیج۔ ییٚلہِ یِم وٹسیپَس پٮ۪ٹھ غلط میسیج یِوان، مےٚ ہسا گژھان واریاہ پرٛابلِم تَمہِ ساتہٕ۔ بہٕ ہسا میسیج تہِ کھولان تَمہِ ساتہٕ کِہیٖنۍ۔ یُتھُے میسیج سوزان، یِم ہسا چھِ گرُپَس منٛز غلط میسیج آسان۔ یِم ہسا لیٚکہٕ آسان کَڑان۔ کیٛاہ یِم ہسا لیٚکہٕ آسان وٹسیپَس پٮ۪ٹھ کَڑان؟ یِم ہسا پانہٕ کانفرنس کران، یِم ہسا لیٚکہٕ کَڑان اَتھ کانفرنس پٮ۪ٹھ۔ چاہے یِم کَس لٔڑکہٕ سۭتۍ ٲسِن، چاہے لٔڑکی سۭتۍ ٲسِن، چاہے کَس سۭتۍ ٲسِن، لٔڑکی ہٕنٛدٮ۪ن گَرِکٮ۪ن چھِ کران اپیل، لٔڑکی ہٕنٛدٮ۪ن گَرِکٮ۪ن۔ یِمَن لٔڑکِیَن تھٲیِو ؤنِتھ، کورٮ۪ن تھٲیِو گَرِکٮ۪ن ؤنِتھ۔ یِہِنٛدِ گَرِکٮ۪ن چھِ کران اپیل، یِمَن کورٮ۪ن تھٲیِو ؤنِتھ، وۄنۍ زَن تُہۍ کَس سۭتۍ چھِو کران کَتھ آسان ژیٖرۍ کران۔ یِم ہسا چھِ آز ژیٖرۍ آسان وٹسیپَس پٮ۪ٹھ۔ کیٛازِ ژیٖرۍ چھِ وٹسیپَس پٮ۪ٹھ آسان، ژیٖرۍ چھِ یِم آسان کانفرنس پٮ۪ٹھ سٲری بِہِتھ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِو کٲم، یہِ مہٕ کٔرِو تُہۍ کِہیٖنۍ۔ یِم پَنٕنۍ بَچہٕ سَمجھٲیِکھ۔ کیٛاہ؟ کورِ مٲلۍ ٲسِن، چاہے گوٚبرٕ مول ٲسِن، یِم ٲسۍ کران کٲم، یِم سَمجھٲیِو گَرِ۔ پَتہٕ ٲسۍ تُہۍ مے کران فون، دَپان چھِ اَتہِ نِیِو لٔڑکہٕ۔ یِم لٔڑکہٕ ہسا أتھۍ وجہس پٮ۪ٹھ، یِم ہسا چھِ غلط یوٗز کران موبایل۔ یِم ہسا وٹسیپَس پٮ۪ٹھ غلط چیٹ کران، غلط غلط بیان تہِ آسان، غلط واٹس ایپ تہِ چلاوان۔ یِم واٹس ایپس پٮ۪ٹھ میسیج چھِ کران، یِم ہسا چھِ آسان مےٚ تہِ آسان واٹس ایپس پٮ۪ٹھ لَگہِ کڑان۔ مےٚ ہسا چھِ گژھان تَمہِ ساتہٕ واریاہ پرابلم۔ وایِس میسیج چھِ آسان میون نِوان۔ بہٕ ہسا کٲنٛسہِ آسان فون کران، یِم ہسا چھِ آسان ہورٕ دَپان، یِم ہسا چھِ ہورٕ دَپان یہِ، یِم ہسا چھِ کانفرنس پٮ۪ٹھ نِوان کَتھ کٔرِتھ، پَتہٕ آسان واٹس ایپس ترٛاوان۔ کیٛاہ؟ یِم ہسا میون، بہٕ ہسا چھُس آسان کَتھ کران فونَس پٮ۪ٹھ۔ یِم ہسا چھِ واٹس ایپس پٮ۪ٹھ نِوان میٛٲنۍ کَتھ تُلِتھ، پَتہٕ ہسا کران واٹس ایپس مےٚ میسیج پانسٕے۔ کیٛاہ یِم ہسا سٲری مےٚ پھیران۔ بہٕ ہسا کٲنٛسہِ نمبر آسان دِوان، یِم ہسا فونَس پٮ۪ٹھ نِوان نمبر تُلِتھ، پَتہٕ ہسا غلط یوٗز کران۔ مہربٲنی کٔرِتھ کٔرِو کٲم۔ بہٕ چھُس کران پُلیٖس تہِ اپیٖل، یِم کٔرِو کٲم، یِم کٔرِو سا، یِمَن ترٛٲیِو سا گرِ چھاپہٕ، یِمَن سا رٔٹِو، یِم تھٲیِو سا بنٛد۔